شافعہ باشد فاطمہ زہرا سلام علیہا۔ خۄدایا، جایہِ جایہِ کٔرۍ زِ اَسہِ پردٕ پوشی، جایہِ جایہِ کٔرۍ زِ تِہُنٛد شفاعت نصیب۔ مےٚ تھایام پوشیٖدٕ سٲری گۄناہ۔ مےٚ کَرے گۄناہ، اما یِم تھایم ژوٗرِ، یُتھ نہٕ گژھن ہُم آگاہ۔ اما پانو تتہِ کیٛاہ پردٕ روزِ؟ أسۍ تہِ آسو اتھ مٲدانس منٛز کھڑا، ییٚتہِ نہٕ مول آسہِ اولادس پہچانان، اولاد آسہِ نہٕ مٲلِس پہچانان۔ تتہِ کیٛاہ پردٕ روزِ؟ پننی بند گواہ، ییٚتہِ آسنَے پننی بند گواہ۔ مناجات امیر المومنین چھا، اللهم إني أسألك الأمان اليوم لا تنفع مال ولا بنون۔ سون آغہٕ امیرن، دپان، خدایا، بہٕ چھُس امان منگان تمہِ دۄہ نِش۔ مولا، یوٗتاہ چھا کانٛہہ سخت دۄہ، تُہۍ چھِو امان منگان؟ دوٚپُن، اَوٕ سُہ دۄہ نہ آسہِ مال اِنسانس بکار یِوان، نہ آسن اولاد یِوان بکار۔ اگر بکار کانٛہہ یی، سُہ آسہِ فاطمہ۔ آہ بانو، تتہِ کیٛاہ پردٕ روزِ؟ یُس چھُس آمُت یور پننٮ۪نٕے گۄنہن ودو، پننی بند گواہ، ییٚتہِ آسنَے پننی بند گواہ۔ بس، قبرِ منٛز۔ گۄناہ گار پانو، ژےٚ تتہِ کیٛاہ پردٕ روزِ؟ ییٚتہِ آسنَے پننی بند گواہ۔ سٲری کٔرِو اَتھٕ نٮ۪بر۔ اللہ اکبر، شبِ برات چھنا انشاءاللہ۔ برات چھےٚ نجاتٕچ رٮ۪تھ، نجاتُک دۄہ، نجاتٕکۍ ساتھ۔ دوٚپُس، خۄدایا، شفیع چھے اَمے برٲژ ہٕنٛز مصداق، جناب فاطمہ زہرا۔ تتہِ کٔرۍ زِ جناب زہرا سُنٛد شفاعت نصیب۔ بیٚیہِ ودا ودا جوان بزرگو۔ خدایا، واللہ، اَسہِ آسہِ اُمید کثرت، اَسہِ آسہِ اُمید کثرت، جناب زہرا سلام۔ آہ بانو، تتہِ کیٛاہ پردٕ روزِ؟ ییٚتہِ آسنَے پننی بند گواہ۔ اُمید آسہِ۔ أسۍ کیٛاہ گژھو نااُمید؟ اَسہِ آسہِ اُمید۔ کس حض؟ جناب رسول خدا۔ صلی اللہ علیہ وسلم۔ وۄنۍ اگر نہٕ مےٚ کانٛہہ داد اَتہِ بوزِ، تیٚلہِ کوٚت گژھٕ؟ تیٚلہِ گژھٕ جناب رسول خدا صلی اللہ علیہ وسلم ڈیٹ پٮ۪ٹھ۔ یہِ کۄس ڈیٹ چھِ؟ اَسہِ تہِ اُمید چھنا خدایا۔ گۄناہ گار، یقیناً، یقیناً چھِ أسۍ گۄناہ گار۔ مۄکلن وتھ چھِ یِہوٚے، اگر وتہِ ہیٚکہِ جناب زہرا سلام اللہ علیہا۔ آوار لد پانو۔ ودان ودان بوزو چھُ، تتہِ کیٛاہ پردٕ روزِ؟ ییٚتہِ آسنَے پننی بند گواہ۔ ییٚتہِ پنٕنۍ بند آسن گواہ۔ تتہِ کیٛاہ پردٕ روزِ؟ تتہِ آسہِ سورُے عیان۔ یِتھ پٲٹھۍ زن رٮ۪وایتن منٛز چھُ، أکِس اِنسانس دِنہٕ نامۂ اعمال اتھس کٮ۪تھ۔ دوٚپنس، اَتھ چھُ وٕچھو نامۂ اعمال۔ دَپان ذاکر، مےٚ چھُنہٕ غم۔ تیٚلہِ ترٛاوٕ بہٕ تَمہِ ڈیڈِ ہُنٛد۔ ہاے، أسۍ کَس کُن وٕچھو آگہٕ سان؟ تَتہِ کیٛاہ پردٕ روٗزِ؟ ییٚتہِ آسہٕ نَے پردٕ۔ مولا سٕنٛدۍ وازوان، مولا سٕنٛدۍ وازوان۔ بانو تَتہِ کیٛاہ پردٕ روزِ، ییٚتہِ آسہٕ نَے پردٕ۔ دَپان غم بٔرۍ زٮ۪ن۔ اگر نہٕ اَتہِ مۄکلَکھ، تیٚلہِ گژھِ تَتھ دروازَس پٮ۪ٹھ، یُس گۄناہ گارن ہُنٛد بادشاہ چھُ، یُس یتیٖمن ہُنٛد بادشاہ چھُ، یُس گۄناہ گارن ہُنٛد آس چھُ، یُس غریٖبن ہُنٛد آس چھُ، سُہ کُس چھُ؟ سُہ چھُ دولت خانہ رسوٗلِ۔ دَپان، تَتہِ کیٛاہ پردٕ روزِ، ییٚتہِ آسہٕ نَے پردٕ۔ دَپان اگر نہٕ اَتہِ مۄکلہٕ تیٚلہِ کوٚت؟ تیٚلہِ چھَم چھپن جایا بارگاہِ رسالت پناہ۔ سٲری کٔرِو اَتھ نٮ۪بر ہُنٛد وضوٗ، اِنشاء اللہ، اِنشاء اللہ۔ سُے کرٮ۪م خلاص، سُے کرٮ۪م خلاص، اِنشاء اللہ، اِنشاء۔ تِکیٛازِ آسہِ تُہُنٛد داغہِ بندگی جگ۔ سُہ یِتھَے پٲٹھۍ محالہ، محالہ۔ دَزُن تسُنٛد چھُ۔ جناب سٕنٛدِ نقد اخلاص، لڑکہٕ چھُ ونان دِلُک کیسے، دِلُک چھُم بٔرِتھ دِلُک۔ دِلُک کیسے، دِلُک کیسے۔ تسٕنٛدے نقدِ اخلاص، آرام سان تھَکہِ وَرٲے دِلُک کیسے چھُم بٔرِتھ دِلُک۔ یا اللہ، ژٕ جناب سٕنٛز شفاعت کٔرۍ زِ اَسہِ یاد۔ دَپان، میون دِل چھُ بٔرِتھ۔ کیسہٕ چھُ وَنان، قلیل الایامس منٛز۔ وٕچھ، یُس مال و دولت اوس آسان، پتہٕ آسہٕ قدیٖم ایامس منٛز آسان دالوٗ گۄژرِ۔ اتھ دالوٗ گۄژرِ منٛز اوس تھاوان یہِ مال و دولت۔ ذٲکِر ونان، چھُم بٔرِتھ دِلُک کیٖسے، مےٚ ہسا چھُ رحمت للعالمین سٕنٛدِ محبت سۭتۍ تِتھے پٲٹھۍ دِل بٔرِتھ، تِتھے پٲٹھۍ مال دِلس منٛز موٗجوٗد، یِتھ پٲٹھۍ قدیٖم الایامس منٛز تِمن تاجرن اکھ دالوٗ گۄژرِ منٛز مال اوس آسان۔ ؤنِو کٔمۍ گٔے دِلُک تسلی؟ نقدِ اخلاص دِلُک کیٖسے چھُم بٔرِتھ دِلُک۔ مےٚ رچھِ۔ دپان تتہِ آسہِ 50 جاین سوال جواب۔ کٔژن جاین؟ 50 جاین آسہِ سوال جواب۔ چت آسہِ گژھان مال، چت آسہِ گژھان محبت، چت آسہِ گژھان نامے اعمال۔ دپان مےٚ کیٛاہ غم؟ میون دِل چھُ تسٕنٛدِ سیٖرت سۭتۍ بٔرِتھ، تسٕنٛدِ محبت سۭتۍ بٔرِتھ۔ سُہ دستگیٖر کرون عجاب کٮ۪ن معطلن، عذاب کٮ۪ن۔ سُہ دستگیٖر کرون معطلن، چھا مجال عذاب چٮ۪ن؟ دپان ییٚمِس یہِ ٹھیلہٕ بٔرِتھ آسہِ کسٕنٛدِ عشقہٕ سۭتۍ، رحمت للعالمین سٕنٛدِ محبت سۭتۍ، یَس یہِ ٹھیلہٕ بٔرِتھ آسہِ، ذٲکِر ونان، عذاب کٮ۪ن معطلن، تِمن ملکن چھا یہِ مجال، تِم کرن تٔمِس دستگیٖر بنٛد، ییٚمِس آگہٕ آسہِ جناب رسول۔ عذاب کٮ۪ن سُہ دستگیٖر کرُن چھا مجال، عذاب کٮ۪ن معطلن، عذاب کٮ۪ن۔ کیٛاہ کرٕ بہٕ، وَنو زور، گوٚژھ آسُن وقت۔ بہٕ وَنہٕ ہا جناب زہرا سلام علیکم آباد۔ دَپان قۭمَتھ چھُ أتھۍ مالَس، یَس مٔلۍ ہیٚیہِ رحمت لل۔ اگر ژٕ کیٖسہٕ یہِ دِل بنووتھن تِتھَے پٲٹھۍ ذخیٖرٕ، یِتھ پٲٹھۍ قدیٖم الایامَس منٛز لُکھ دالوٗ گوزرِ منٛز ٲسۍ پونٛسہٕ تھاوان، پَتہٕ ٲسۍ زٔمیٖنَس منٛز کران دفن۔ کیٛازِ دالوٗ گوزرِ منٛز کیٛازِ ٲسۍ تھاوان؟ دَپان دالہٕ چھُنہٕ زٔمیٖنہِ منٛز جلدی دۄدران۔ اگر فِکر چھا مےٚ کُن، اگر ژٕ پَنُن دِل بناوہَن مثلِ دالہٕ، اَتھ گژھِ نہٕ معموٗلی کَتھَن پٮ۪ٹھ شیطان سُنٛد حملہٕ گژھُن۔ معموٗلی اگر کانٛہہ مومِن خۄداوندِ کریٖم کَرٮ۪س یٲری، یکدم چھُ سون دالہٕ دۄدران، دَپان، وۄنۍ ییٚلہِ لوٗٹھ دَپان ذٲکِر، اگر ژٕ میون دِل بَنہِ تِتھَے پٲٹھۍ دالوٗ کیٖسہٕ اَکھ ٹھیلہٕ، یَتھ منٛز آسہِ سیٖرتِ رحمت لل۔ دَپان پَتہٕ چھِنہٕ تِمَن ملکَن تہِ مجال، یِم 50 جایَن چَک آسَن کران، ییٚلہِ میٲنِس ٹھیلَس وٕچھَن محفوٗظ، اَتھ وٕچھَن نہٕ دۄدرِ تہِ ژامُت، اَتھ منٛز وٕچھَن نہٕ کھوٚت مال تہِ، اَتھ منٛز وٕچھَن سُے مال یُس مَچہِ آسہِ کوٚرمُت رسوٗلِ۔ دَپان پرٛٮ۪تھ جایہِ دَپنَن کیٛاہ چھُ سُہ مال، اَمیُک خریٖدار چھُ پانَے رحمت لل۔ اَتھ رٲچھ کَرٕنۍ کِہیٖنۍ۔ اَتھ منٛز حظ گوٚو وۄشفہٕ، اَتھ منٛز حظ گوٚو وۄشفہٕ کُنہِ جایہِ۔ ییٚلہِ بہٕ واتَس، بہٕ کَرَس عرض یا رسول اللہ۔ اَصٕل وَنان۔ اللهم صل على محمد۔ آو میٛانیو لوٚگُم نہٕ اَتھِ کینٛہہ، گوس گُمراہ۔ وۄنۍ امام معظم حضرت زہرا کرِ انشاءاللہ اَسہِ دین دُنیا آباد۔ آو میٛانیو لوٚگُم نہٕ اَتھِ کینٛہہ، گوس گُمراہ، لوٚگُم نہٕ اَتھِ اما تھپھ چھم چٲنِس دامانس، اما تھپھ چھم۔ یا رسول اللہ، لوٚگُم نہٕ اَتھِ کینٛہہ، گوس گُمراہ، لوٚگُم نہٕ اَتھِ کینٛہہ۔ دَپان، خۄدایا، لوٚگُم نہٕ اَتھِ کینٛہہ، گوس گُمراہ، اما تھپھ چھم تُہٕنٛدِس، یا رسول اللہ۔ مۄکلٲے تہِ کینٛہہ کم سپدیا تُہٕنٛدِس شفاعت کِس خزانس۔ یا رسول اللہ، یقیناً چھُس بہٕ گۄناہگار، مےٚ نہ چھےٚ سٲرٕے کٔرِو تُہٕنٛدِس وقت کوٚر یہِ منٛز جناب زہرا سلام علیکم۔ تُہۍ پٔرِو اکھ صلوات۔ دَپان ییٚلہِ لگہٕ پگاہ قبرِ ہٕنٛز بانٛگ ہٲو۔ ییٚلہِ ہسا مےٚ قبرِ منٛز ترٛاوان۔ گژھٕ نقد دِتھ مدیٖنس کُن۔ ییٚلہِ مےٚ سوال جواب کرن، بہٕ ہسا گژھٕ یہِ نقاب، یہِ کفن ہٮ۪تھ کوٚر مدیٖنس۔ بہٕ دَپس، یا رسول اللہ، ییٚلہِ اصحابِ کہفن ہٕنٛدِ پُروی ساگ گوٚو جنتس اُمیدوارو۔ یا رسول اللہ، اصحابِ کہفن پتہٕ پتہٕ اوس جانور، تِمن پتہٕ پتہٕ پکنس اوس خالق اکبرن اعزاز، دوٚپُس، بہٕ کرے ژےٚ شکلہِ انسان عطا، بہٕ نِمتھ ژٕ جنتس۔ أتی حبیبا ونان، یا خدایا، مےٚ چھُنہ تٔمِس جانور سٕنٛز ہٕنٛز تہِ حیثیت۔ بہٕ چھُس گۄناہگار۔ اللہ۔ دَپان گژھکھ توٚتُے گیٹ تَلہٕ۔ پتہٕ ییٚلہِ ہٮ۪ن جنتٕچ وۄتھا، کرنم ہے دوٗر دوٗر۔ توتہِ اَتھٕ ترٛاوَن۔ یِتھ پٲٹھۍ اصحابِ کہفو واریاہ کوٗشِش کٔر، یہِ جانور گوٚژھ واپس نیرُن، مگر سُہ نسا درٛاو نہٕ۔ تٔمِس کٔر واریاہ کوٗشِش تِمو۔ سُہ روٗد تِمن ہمراہ۔ دَپان، اگر مےٚ جنابِ رسول خدا مَتہِ تہِ ہیٚچھ، مگر بہٕ ترٛاوَکھ نہٕ دامنَس تَتھ یَلہٕ۔ بہٕ وَنہٕ زُو جناب زہرا سلام علیکم۔ دَپان، ذکر اگر نہٕ اَتہِ تہِ چلہِ، اگر نہٕ اَتھ دروازَس پٮ۪ٹھ چھُ قبوٗل گژھان، تیٚلہِ چھُنہٕ بیٚیہِ دروازٕ قبوٗل گژھان۔ محبو نتہٕ گژھِ ہٮ۪تھ سُراغ دیٖنِ نبی، یہِ چھُ چراغِ دیٖن۔ صحیح بات ہے۔ قبرِ چھُنہ آسان یہِ لحد، لحد چھُنہ آسان۔ دَپان ذٲکِر، ییٚلہِ مےٚ قبرِ منٛز ترٛاوَن، یِمو نَمو سۭتۍ کھنہٕ بہٕ لحد سوراخ اکھ، سوراخ وَنان کوٚتام، ییٚتہِ چھُ چراغِ دیٖنِ نبی، گژھ کوٚت؟ ییٚتہِ لاش ترٛٲوِتھ آبِ أنۍ۔ اَتھ قبرِ ہٕنٛدِ لحدِ بناو اکھ سوراخ، نتہٕ گژھِ ہیٚتھ سوراخ دیٖنِ نبی۔ ییٚتہِ چھُ چراغِ دیٖنِ۔ یَس یَس اَتھٕ حضرت زہرا کَرِ تۄہہِ دیٖنِ دُنیا وول، یَس یَس آسہِ سُہ کَرِ اَتھٕ نٮ۪بر۔ علی آلا۔ نتہٕ گژھِ ہیٚتھ سوراخ دیٖنِ نبی، ییٚتہِ چھُ چراغِ دیٖن۔ سٲری ؤنِو شوقہٕ سان علی آلا۔ اگر نہٕ کُنہِ دروازٕ پٮ۪ٹھ قبوٗل گژھِ، تیٚلہِ گژھن نَگٮ۪تھ۔ آگس امیرالمومنین سٕنٛدِس روضس پٮ۪ٹھ یہِ قبرِ ہُنٛد سوراخ واتناو برابر مولا سٕنٛدِس روضس تام، پتہٕ کیٛاہ کرس تتہِ؟ تس شہنشاہ سٕنٛدِس آستانس گِردا گِردے گِردا پھیرس گِردا۔ شہنشاہ آفتابس گِردا گِردے پھیرس گِردا۔ دپان تیٚلہِ کیٛاہ غم چھُ؟ بہٕ گژھٕ مولا امیر المومنین سٕنٛدِس آستانس، نہٕ پننٮ۪ن أچھن والن بناوٕ لسُر۔ یِم وٕچھ سٲری ڈوٗنۍ جناب امیر المومنین سٕنٛدِس مرکزِ مبارکس۔ تِکیٛازِ سُے روزِ محشرُک امان واتہِ میٲنِس دادس۔ کیٛازِ گژھِ تور؟ اتھ قبرِ، اتھ لحدِ کیٛازِ بناو سوراخ؟ کیٛازِ سُہ روزِ محشرُک امان واتہِ میٲنِس دادس۔ یہِ چھُنہٕ داد بوزن وول کٕہٕنۍ۔ روزِ محشرُک امان۔ معاشرس منٛز امان دِنہٕ وول چھُ امیٖرن۔ وۄنۍ تہِ میٲنِس ذاتس، بہٕ ووٚنُس پنُن دوست أتی اَتھ جایہِ۔ بہٕ چھُس گۄناہگار۔ انشاءاللہ۔ یس أکِس آسہِ خۄدِ گدایہِ شاہ، سُے بادشاہ سپدِ روزِ محشر فازو۔ ییٚلہِ مٲلِک لاگٮ۪س سرفراز۔ یس مٲلِک لاگہِ امیٖرن، دپان خالقِ کائنات کرِ تسٕنٛدِس خزانس، تسٕنٛدِس سیٖرتس تیٖژاہ وُسعت، ییٚمِس منٛگہِ امیٖرن مومنیٖن، حتیٰ کہِ یوٚتام نہٕ جواز میلٮ۪س جناب علی مرتضیٰ علیہ الصلوۃ والسلام سٕنٛدِ طرفہٕ، توٚتام ترٛاوَن نہٕ۔ اَسہِ کٔرِو أمۍ سٕے جناب سٕنٛدِس غلامس سۭتۍ۔ بس۔ زہرا، سلام اللہ علیہ۔ قبوٗل، صاحبِ نظرس کٔرِو نظر۔ دُنیا چھُ کوتاہ، یہِ دُنیا کوتاہ بے وفا چھُ۔ یُس حوضِ کوثر کِس دروازس پٮ۪ٹھ آبِ کوثر بٲگراوان آسہِ، سُے امیر المومنین، سُے شیرِ خدا، ووت نیرٕ کران تتھ دروازس تل۔ تتھ دروازس تل، یتھ دروازس تل ژھۄٹھ دِتھ جناب فاطمہ۔ قصہ بیان کران، ییٚمہِ ساتہٕ ہسا دروازس نار دِتُکھ، اچانک ہسا گٔے اکھ آواز بُلند۔ فضا، یہِ آواز کِژھ؟ یہِ ہسا ٲس ونان فاطمہ زہرا۔ کیٛاہ ٲس ونان؟ ودان بابو، مےٚ ہسا دروازٕ زور ہاے کوٗر۔ اگر میٲنِس پانس کُن وٕچھزیو، یاد ٲسۍزیو سۄ جناب زہرا، یۄس دروازس تل ژھۄٹھ ٲس دِوان۔ ودان میون احوال کٲنٛسہِ ووٚنُے نا بابو۔ ییٚلہِ خواب امام حسین آو، بہٕ ہسا بیمار گٔے سۄے کوٗر۔ سانہِ دروازٕ چھِ کوٗر۔ جناب زہرا سُنٛد لۄکچار پھِروا، جناب زہرا سُنٛد پیٖری پھِرو۔ اللہ اکبر۔ اے بھائی والو، خدا کٔرِو مےٚ سان کَمہِ قبرِ ہٕنٛز زیارت نصیٖب۔ آ جناب زہرا سٕنٛدِ مسافر۔ احمر گوٚو ماز دُنیاہس فاطمہ زہراہس پنٛنیو۔ تواریخ سنی شیعہ مورخ بیان کران۔ حضرت زہرا سلام اللہ گٔیہِ 18 ؤرِش ییٚمہِ دُنیا۔ سورُے قوم اوسُکھ گوٚمُت سفید۔ سُہ تُلِتھ ٲس حضرت زہرا سلام اللہ۔ پاک ملک ظلم کردارس منٛز آیہِ وننہٕ۔ اللہ اکبر۔ کِس دۄکھ آیہِ تُلنہٕ۔ ییٚلہِ کٲشِر کانٛہہ مران، دَپان تٔمِس چھُ دۄکھ تُلان۔ اما حضرت زہرا کیٛاہ کوٚر؟ حضرت زہرا آو نار دِنہٕ۔ وۄتھنَس آو منع کرنہٕ جناب زہرا سلام اللہ علیہا۔ دَپان اَتھ اوس پانہٕ امیر المومنینس، اَتھ اوس پانہٕ امام حسن، امام حسینس، واپس ٲس قبرِ پٮ۪ٹھ گژھان۔ راتھ اوسُس وَنان، بس پَتہٕ کیٛاہ اوس وَنان، بس اَتھ چھُ وۄنۍ کیٛاہ کوٚر؟ اللہ اکبر، ییٚلہِ قبرِ پٮ۪ٹھ ٲس نا واتان، دَپان قبرِ اوس دِوان تھپھ۔ قبرِ پٮ۪ٹھ اوس وَنان۔ جوان، امام صادق علیہ الصلوۃ والسلام زرارس فرماوان، زرارا، ژےٚ چھیا پَے، ییٚلہِ سون بٔچِتھ اَتھ قبرِ پٮ۪ٹھ اوس واتان، سۄ کیٛاہ ٲس بابس وَنان؟ اے بابا، اے بابا، مےٚ نِش چھُنا پانس نِش۔ ییٖژاہ دُنیاہن زیر أمِس جناب زہرا۔ زندگی زندان گٔیم کوٗر۔ کُس کُس کورِ وول روزِ بِہِتھ؟ حضرت زہرا بابس گراوٕ کران، سُہ گوٚو ہم پانہٕ سۄرگس، پتہٕ تھس منٛز زندگی۔ یا جناب زہرا۔ نزدیٖک ووت قضا۔ یس وَنان یہِ سۭتۍ شیرِ خدا۔ ناد دِتھ اننووُن شیرِ خدا۔ دُنیاہَس سیر کٔرٕس کرو، یا جناب زہرا، نزدیٖک ووت قضا۔ ناد دِتھ اننووُن کورِ مول شیرِ خدا۔ یا جناب زہرا۔ نزدیٖک ووت قضا۔ ناد دِتھ اننووُن شیرِ خدا۔ کیٛازِ اوس ناد دِتھ؟ امام حسن تہٕ امام حسین رُکُن برٛونٛہہ کَنہِ۔ زینب کُلثوم رُکُن برٛونٛہہ کَنہِ۔ یا شاہ، أسۍ چھِ پننہِ مرنُک وجہ۔ اگر أسۍ